السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. قال الله تعالى: ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. اللہ تعالیٰ ہس کُن ٲسِن سٲری تعریٖف، یُس اللہ تعالیٰ سون خالق حقیقی، خالق برحق، یس اللہ تعالیٰ ہس نہٕ کانٛہہ شریٖک، یُس اللہ تعالیٰ شرکادِ نِش پاک۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ اُمتٕکۍ رہبر تہٕ رہنما۔ تِمن پٮ۪ٹھ درود و سلام سوزٕنۍ چھِ عظیٖم عبادت۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين۔ رمضان سپیشل سیریز ہُنٛد ترٛیٚیِم قسط ہٮ۪تھ أسۍ تُہنٛدِس خدمتس اندر حٲضِر۔ آز کرو أسۍ مقاصد الصومس پٮ۪ٹھ کتھ، یعنی روزن ہٕنٛدۍ مقاصد کیٛاہ چھِ۔ عظیٖم مقصد یُس زن روزن ہُنٛد چھُ، سُہ چھُ تٔتھۍ آیتس منٛز اللہ تعالیٰ بیان کران، یۄس آیت أسۍ ماہ رمضان کہِ حوالہٕ چھِ پیش کران۔ يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ یِم سٲبقہٕ اُمتن پٮ۪ٹھ فرض آسہٕ، لعلكم تتقون، تاکہِ تُہۍ بٔنِو متقی۔ گوٚو روزن ہُنٛد مقصد یُس زن اتھ آیتس اندر بیان آو کرنہٕ، سُہ گوٚو تقویٰ، یعنی اسہِ گژھِ حٲصِل گژھُن تقویٰ۔ وۄنۍ چھُ سوال، تقویٰ کیٛاہ گوٚو؟ تقویٰ گوٚو، علامہ عبداللہ القحطانی رحمہ اللہ چھُ فرماوان، خل الذنوب صغيرها وكبيرها ذاك التقى۔ تقویٰ گوٚو ییٚلہِ ژٕ کبیٖر تہٕ صغیٖر گۄنہو نِش پنُن پان بچاوکھ، یِہوٚے گوٚو تقویٰ۔ تقویٰ گوٚو، لا تحقرن صغيرة فإن الجبال من الحصى۔ تقویٰ گوٚو ییٚلہِ نہٕ ژٕ صغیٖر حقیٖر سمجھکھ کینٛہہ، یعنی صغیٖر گۄناہ ییٚلہِ نہٕ ژٕ حقیٖر سمجھکھ کینٛہہ، بلکہِ یِتھ پٲٹھۍ ژٕ کبیٖرہ نِش بچکھ، تِتھے پٲٹھۍ بچکھ صغیٖرہ نِش تہِ۔ تِکیٛازِ علامہ فرماوان، لا تحقرن صغيرة فإن الجبال من الحصى۔ یہِ نہٕ سا صغیٖرہ گۄناہ ژٕ معموٗلی سمجھکھ، یُس زن بوٚڑ پہاڑ چھُ آسان، یہِ چھُ لۄکچن لۄکچن کنٮ۪ن ہُنٛد بنیومُت آسان۔ گوٚو تقویٰ گوٚو ییٚلہِ أسۍ گۄناہو نِش بچو، چاہے سُہ لۄکُٹ گۄناہ آسہِ یا بوٚڑ گۄناہ آسہِ۔ گوٚو روزن ہُنٛد یُس مقصد اللہ تعالیٰ چھُ بیان کران، سُہ چھُ تقویٰ، یعنی تۄہہِ گژھِ رۄبہٕ سُنٛد خوف گژھُن حٲصِل، تۄہہِ گژھِ پرہیزگٲری گژھٕنۍ حٲصِل، تۄہہِ گژھِ اللہ تعالیٰ سٕنٛز نزدیٖکی گژھٕنۍ حٲصِل۔ یِہوٚے چھُ روزن ہُنٛد بُنیٲدی مقصد یُس اتھ آیتس اندر بیان آو کرنہٕ۔ اور قرآن مجید چہِ متعدد آیات بینات چھِ اتھ کتھِ پٮ۪ٹھ دلالت کران، ییٚلہِ تۄہہِ تقویٰ حٲصِل گژھِ، تۄہہِ گژھِ اللہ تعالیٰ سُنٛد محبت حٲصِل۔ کیٛازِ رۄب چھُ فرماوان، والله يحب المتقين، اللہ تعالیٰ چھُ محبت کران پرہیزگارن سۭتۍ۔ ییٚلہِ تۄہہِ تقویٰ حٲصِل گژھِ، تۄہہِ گژھِ اللہ تعالیٰ سٕنٛز دوستی حٲصِل۔ اللہ تعالیٰ فرمان، والله ولي المتقين، اللہ تعالیٰ چھُ دوست تھاوان تِمن یِم پرہیزگار آسن۔ ییٚلہِ تۄہہِ تقویٰ حٲصِل گژھِ، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب۔ ییٚلہِ تۄہہِ تقویٰ حٲصِل گژھِ، اللہ تعالیٰ سوزِ تۄہہِ تِمو وتو رِزق، یِمو نہٕ تۄہہِ وہمہٕ گُمانٕے آسہِ۔ ییٚلہِ تۄہہِ تقویٰ حٲصِل گژھِ، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم۔ ییٚلہِ تۄہہِ تقویٰ حٲصِل گژھِ، اللہ تعالیٰ کرِ تُہنٛدٮ۪ن کامٮ۪ن درست، اللہ تعالیٰ کرِ تُہنٛدٮ۪ن معاملاتن درست۔ آز چھُ سانٮ۪ن معاملاتن اندر حجر، سانٮ۪ن معاملاتن اندر چھُ آز کھۄچر۔ اللہ تعالیٰ کرِ یہِ سانٮ۪ن معاملاتن اندر یُس یہِ کھۄچر چھُ، یُس یہِ حجر چھُ، یہِ کرِ اللہ تعالیٰ دوٗر۔ سٲنۍ معاملات کرِ اللہ تعالیٰ درست۔ کمہِ سۭتۍ؟ قولوا قولا سديدا، پوٚز کلام وننہٕ سۭتۍ، بیٚیہِ تقویٰ اختیار کرنہٕ سۭتۍ۔ گوٚو تقوہٕکۍ چھِ یِم تمام چیٖز قرآنِ مُقدسس اندر بیان کرنہٕ آمٕتۍ۔ تقوہٕکۍ چھِ یِم تمام فٲیدٕ بیان کرنہٕ آمٕتۍ، یِم تمام ثمرات چھِ قرآنِ مجیدن جمع کٔرمٕتۍ مُختٔلِف آیاتن اندر۔ گوٚو روزن ہُنٛد بُنیٲدی مقصد چھُ، سُہ گوٚو اَسہِ گژھِ تقویٰ حٲصِل گژھُن، اَسہِ گژھِ رۄب سُنٛد خوف حٲصِل گژھُن۔ امہِ علاوٕ تہِ چھِ روزن ہٕنٛدۍ مُختٔلِف مقٲصد، یتھ اندر روزن ہُنٛد اکھ بُنیٲدی مقصد چھُ، سُہ گوٚو تۄہہِ گژھِ ارادٕ مضبوٗط۔ تۄہہِ گژھِ روزٕ تھاونہٕ سۭتۍ ارادس اندر مضبوٗطی۔ اوٚتام یُس شخص نہٕ صُبحن 10 بجے تام چھُ آسان بسترٕے ترٛاوان، یُس شخص نہٕ صُبحن آفتاب کھسنس تام بسترٕے چھُ آسان ترٛاوان، آز چھُ سُہ اچانک 2، 2:30 بجے، 3 بجے بیدار گژھان۔ یہِ کُس چیٖز چھُ أمِس یہِ حظ بیدار کران؟ یہِ چھِ ارادٕچ مضبوٗطی۔ گوٚو، اکھ انسان ہیٚکہِ پننِس ارادس حظ مضبوٗط کٔرِتھ، پرٛٮ۪تھ لحاظ ہیٚکہِ یہِ پننِس ارادس مضبوٗط کٔرِتھ۔ اکثر چھِ طالب علم شکایت کران، أسۍ حظ چھِ پرنُک ارادٕ کران، مگر سون ارادٕ چھُ پھُٹان۔ أکِس دۄن دۄہن چھِ أسۍ اتھ پٮ۪ٹھ ہٮ۪کان عمل کٔرِتھ، یُس أسۍ ٹایم ٹیبل فریم چھِ کران، مگر دۄیہِ دۄہہِ بعد چھِ أسۍ بیٚیہِ توٚتُے واتان، ییٚتٮ۪ن أسۍ آسان چھِ۔ یعنی أسۍ چھِنہٕ پتہٕ یہِ فالو ہٮ۪کان، یہِ ٹایم ٹیبل کٔرِتھ کینٛہہ۔ ماہِ رمضان چھُ ارادٕ کہِ مضبوٗطی ہٕنٛدِ تربیتُک رٮ۪تھ۔ تُہۍ ہیٚکِو پنُن ارادٕ از مضبوٗط کٔرِتھ، تُہۍ ہیٚکِو پنُن ارادٕ سٹیبل کٔرِتھ، تُہۍ ہیٚکِو پننِس ارادس مضبوٗطی بخشِتھ۔ مثال، یُس شخص نہٕ راتھ تام وۄتھنٕے اوس، از چھُ سُہ 2 بجہِ وۄتھان۔ گوٚو، یہِ چھُ پننِس ارادس مضبوٗط کران۔ یِتھے پٲٹھۍ ہیٚکِو تُہۍ زندگی ہٕنٛدِس پرٛٮ۪تھ لحاظس منٛز، ییٚتٮ۪ن تۄہہِ ارادٕچ مضبوٗطی ضروٗرت آسہِ، تُہۍ ہیٚکِو پنُن ارادٕ تتٮ۪ن پۄختہٕ کٔرِتھ۔ یہِ تہِ چھُ روزن ہٕنٛدٮ۪ن مقٲصدن اندر اکھ مقصد۔ روزن ہٕنٛدٮ۪ن مقٲصدن اندر چھُ بیٛاکھ اکھ چیٖز، سُہ گوٚو، تۄہہِ چھِ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہٕنٛز قدر یِوان۔ ییٚلہِ تُہۍ دۄہس چھِو حلال چیٖزو نِش دوٗر روزان، حرام نِش چھُ دوٗر روزنُے أکِس انسانس، مگر از چھُ روزدٔری منٛز أسۍ برابر صبح پٮ۪ٹھ غروٗبِ آفتابس تام حلال چیٖزو نِش تہِ دوٗر روزان۔ أسۍ چھِ از حلال چیٖزو نِش تہِ دوٗر روزان۔ گوٚو، ییٚمہِ ساتہٕ أسۍ حلال چیٖزو نِش دوٗر روزو، اَسہِ چھِ تِمن نعمتن ہٕنٛز قدر یِوان، یِم أسۍ غٲر رمضانس منٛز چھِ دۄہلہِ تناوُل کران۔ بتہٕ چھِ أسۍ کھٮ۪وان، چاے چھِ چٮ۪وان، یا مُختٔلِف ضیافتہٕ چھِ أسۍ تناوُل کران، تِمن ہٕنٛز قدر چھِ از اَسہِ یِوان کہِ یِم نعمتہٕ کۭژاہ عظیٖم چھِ اور یِم کٔمِس عظیٖم رۄب سٕنٛدِ طرفہٕ چھِ اَسہِ عطا گٔمژٕ۔ یِمن نعمتن ہٕنٛدۍ چھِ أسۍ قدردان بنان۔ اوٚتام چھَنہٕ اَسہِ یِمن نعمتن ہٕنٛز کانٛہہ قدر آسان۔ خصوٗصاً وَنہٕ بہٕ، کٔشیٖرِ اندر چھُ کُفرانِ نعمت زیادٕ۔ ییٚتہِ چھَنہٕ أسۍ نعمتن قدر کران کینٛہہ، أسۍ چھِ اکثر ییٚتہِ نعمتن ہٕنٛز ناقدری کران۔ یِہوٚے چھُ وجہ، پتہٕ چھِ اَسہِ اللہ تعالیٰ یِمو نعمتو نِش محروٗم کران۔ بہٕ اوسُس حال حالٕے سعودی عرب، پتہٕ ووٚن مےٚ پنٕنۍ أکۍ دوستن تتہِ، یُس اتہِ حرمس اندر چھُ کینٛہن شیوٗخن نِش درس رٹان۔ تٔمۍ ووٚن مےٚ تتہِ، دوٚپُن، ییٚتہِ چھُ اکھ صاحب اکھ، سُہ چھُ کٲفی زیادٕ صاحبِ ثروت، تٔمِس چھِ اللہ تعالیٰ ہن واریاہ یٲری کٔرمٕژ۔ تٔمِس متعلق چھُ وننہٕ یِوان، سُہ چھُ شام پتہٕ ییٚلہِ سُہ ییٚتہِ چھُ نیران حرمہٕ منٛز نٮ۪بر نماز پٔرِتھ، پتہٕ چھُ سُہ وٕچھان کُنہِ جایہِ ما چھِ ژۄچہِ کھنڈا پتھر، کُنہِ جایہِ ما چھُ کانٛہہ کھٮ۪ن چٮ۪نُک چیٖز پتھر۔ اکثر چھُ وٕچھنہٕ آمُت، سُہ چھُ پتہٕ سُہ ژوٚٹ جمع کران۔ کٲنٛسہِ چھُ آسان ژۄچہِ ہُنٛد اوٚڑ حصہٕ کھیوٚمُت، اوٚڑ چھُن آسان أتی دٲرِتھ دیُتمُت سُفراہس پٮ۪ٹھ، دسترخوانس پٮ۪ٹھ۔ سُہ چھُ تِم جمع کران، تھاوان ٹھیلس منٛز، نِوان پانس سۭتۍ۔ تٔمۍ سُنٛد وَنُن چھُ، اَسہِ ہسا پرُژھ پتہٕ تٔمِس اَکہِ لَٹہِ۔ اَسہِ ووٚن تٔمِس، ژےٚ چھے اللہ تعالیٰ ہن واریاہ زیادٕ یٲری کٔرمٕژ، ژٕ کیٛازِ چھُکھ یِم ژۄچہِ کھنٛجہِ جمع کران تہٕ نِوان چھُکھ ٹھیلس منٛز؟ أمۍ ووٚن، دوٚپُن، ہے، لُکھ چھِ یِمن نعمتن ناقدری کران۔ یِمن نعمتن پزِ اَسہِ قدر کرٕنۍ۔ یہِ چھِ رۄبہٕ سٕنٛز نعمت، یہِ چھُنہٕ شوٗبان اکھ نفر کھیٚیہِ أڑ ژوٚٹ تہٕ أڑ دِیہِ أتی دٲرِتھ، أمِس گژھِ اَمہِ نعمتٕچ قدر آسٕنۍ۔ اور پتہٕ اوس سُہ وَنان، دَپان اوس، یِم کۭتیاہ چھِ نعمتٕکۍ قدردان اور أسۍ کۭتیاہ چھِ ناشُکُر یِمن نعمتن ہٕنٛدۍ۔ یِتھے پٲٹھۍ ووٚن تٔمۍ بیٛاکھ اکھ مثال۔ دوٚپُن، حال حالٕے ٲسۍ عربٕکۍ کینٛہہ طالب علم، بیٚیہِ ٲسۍ تَتھ اندر سانہِ وادی ہٕنٛدۍ تہِ کینٛہہ طالب علم۔ یہِ ووٚن مےٚ بیٚیہِ نفرن یُس مدیٖنس اندر اوس۔ تٔمۍ ووٚن، دوٚپُن، عربٕکۍ کینٛہہ طالب علم ٲسۍ، بیٚیہِ ٲسۍ کٔشیٖرِ ہٕنٛدۍ کینٛہہ طالب علم۔ یِم ہسا گٔے آوٹِنٛگ پٮ۪ٹھ أکِس جایہِ۔ دوٚپُن، دۄشوٕنی اوس بِتیٖکھ، یعنی ہٮ۪نٛدٕ وٮ۪نٛد اوس دۄشوٕنی سۭتۍ۔ ییٚلہِ عربہٕ کیو ہٮ۪نٛدٕ وٮ۪نٛد ژوٚٹ، کٲشرٮ۪و تہِ ژوٚٹ ہٮ۪نٛدٕ وٮ۪نٛد۔ یُتھُے کٲشرٮ۪و ہٮ۪نٛدٕ وٮ۪نٛد ژوٚٹ، یہِ درٛاو أنٛدرٕ تھوڑا سفید، یہِ درٛاو کوٚچ یہِ ہٮ۪نٛدٕ وٮ۪نٛد۔ دوٚپُن، ہے، تِمو ہسا ووٚن، ہے، ترٛٹھ پیٚنۍ یَتھ ہٮ۪نٛدٕ وٮ۪نٛدَس، یا یِتھی ہی کینٛہہ لفظ کٔرِکھ استعمال، ہے، یہِ درٛاو سفید، ہے، یہِ کیٛاہ گوٚو؟ دوٚپُن، یِمو دیُت یہِ دٲرِتھ۔ دوٚپُن، یِمن ٲسۍ لرِ أتی عرب بِہِتھ۔ دوٚپُن، اَمہِ تَل چھُ تران فِکرِ، یِمن کۭژاہ چھِ قدر نعمتن ہٕنٛز اور أسۍ کۭژاہ ناقدری چھِ یِمن نعمتن کران۔ دوٚپُن، اَتٮ۪ن ٲسۍ عربٕکۍ لرِ بِہِتھ، یِمو تہِ ژوٚٹ ہٮ۪نٛدٕ وٮ۪نٛد۔ یُتھُے یِمو ہٮ۪نٛدٕ وٮ۪نٛد ژوٚٹ، یہِ تہِ درٛاو سفید۔ دوٚپُن، یِم چھِ دَپان، دوٚپُن، یِم چھِ اللہ تعالیٰ ہَس کُن شُکُر کران، اے رۄبا، ژےٚ سمجھتھ أسۍ اَتھ لایق کہِ یہِ نعمت کھیٲیِتھ ژےٚ أسۍ۔ دوٚپُن، یِم وٕچھ اللہ تعالیٰ سُنٛد شُکُر کران۔ دوٚپُن، یِم چھِ وَنان، الحمدللہ یا رب، اے سانہِ رۄبہٕ، تمام حمد بٔنِن ژےٚ کُن، تمام شُکُر بٔنِن ژےٚ کُن کہِ ژےٚ کھیٲیِتھ أسۍ یہِ نعمت، أسۍ سمجھِتھ ژےٚ اَتھ لایق یہِ نعمت کٔرِتھ عطا۔ پتہٕ اوس سُہ مےٚ وَنان، دوٚپُن، کمپیرِزن ییٚلہِ أسۍ کران چھِ، تُہۍ وٕچھِو یِمن کۭژاہ چھِ نعمتن ہٕنٛز قدر اور أسۍ کۭژاہ چھِ یِمن نعمتن ہٕنٛز ناقدری کران۔ اَسہِ پزِ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہٕنٛز قدر کرٕنۍ۔ گوٚو، ماہِ رمضانس منٛز چھِ اَسہِ نعمتن ہٕنٛز قدر تہِ یِوان، ییٚلہِ أسۍ یِم حلال نعمتہٕ چھِکھ رۄبہٕ سٕنٛدِ رضا باپتھ دۄہلہِ ترک کران۔ یِتھے پٲٹھۍ چھُ روزن ہٕنٛدٮ۪ن مقٲصدن اندر بیٛاکھ اکھ مقصد، سُہ گوٚو ییٚلہِ أسۍ پانہٕ فاقہٕ چھِ دۄہلہِ روزان، اَسہِ چھُ غریٖبن ہٕنٛدِ بۄچھِ ہُنٛد احساس گژھان، اَسہِ چھُ مسکیٖن سٕنٛدِ فاقہٕ روزنُک احساس گژھان۔ گوٚو، یہِ چھُ اَسہِ اُباران سخاوتس پٮ۪ٹھ۔ ییٚلہِ أسۍ پانہٕ فاقہٕ روزو، اَسہِ چھُ یہِ احساس گژھان کہِ غریٖب ییٚمہِ ساتہٕ فاقہٕ آسہِ آسان، تٔمۍ سٕنٛدۍ بچہِ ییٚمہِ ساتہٕ فاقہٕ آسن آسان، تِمن کیٛاہ حالت آسہِ تَمہِ ساتہٕ گُزران، تِمن کیٛاہ آسہِ گُزران تَمہِ ساتہٕ۔ یہِ چھُ اَسہِ سخاوتس پٮ۪ٹھ اُباران یہِ ماہِ رمضان۔ اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، نبی علیہ الصلوۃ والسلام ٲسۍ عام دۄہن منٛز تہِ سخاوت کران، مگر ماہِ رمضانس منٛز ٲسۍ تِم سخاوتس منٛز صحیح تیزی انان، بلکہ سخت آندھی کھۄتہٕ تہِ زیادٕ ٲسۍ سخی گژھان یتھ رٮ۪تس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اسہِ پزِ سخاوتُک دروازٕ یلہٕ تھاوُن، اسہِ پزِ پننہِ دِلُک دروازٕ ہمیشہِ یلہٕ تھاوُن، اسہِ پزِ یہِ یقین تھاوُن، اگر أسۍ رۄبہٕ سٕنٛدِ وتہِ منٛز مال خرٕچ کرو، ہرگز تہِ گژھِ نہٕ سٲنِس مالس اندر کمی۔ ما نقصت صدقة من مال۔ یِتھے پٲٹھۍ چھُ قرآنس منٛز رۄب فرماوان، الشیطان یعدکم الفقر، شیطان چھُ تۄہہِ فقرُک خوف دِوان، غُربتُک خوف دِوان، مگر تُہۍ خرچٲیِو، رحمان چھُ وسعت وول، سُہ کرِ تۄہہِ مزید عطا۔ گوٚو، یہِ رٮ۪تھ چھُ اَسہِ سخاوتس پٮ۪ٹھ تہِ اُباران۔ یہِ چھُ امیُک اکھ مقصد علماء کران بیان۔ ییٚمے روزن ہُنٛد بیٛاکھ اکھ مقصد چھُ علماء کران بیان، سُہ گوٚو، یتھ چھِ جسمٲنی فوٲیدٕ تہِ واریاہ۔ کولیسٹرال لیول چھُ کنٹرول گژھان، دِل کٮ۪ن مریضن چھُ یتھ اندر افاقہٕ میلان، تِمن چھُ شفا میلان۔ یِتھے پٲٹھۍ یِم میادٕ کِس مرضس منٛز مبتلا آسن، تِمن چھُ اللہ تعالیٰ شفا کران۔ یا جسمس منٛز چھِ مختلف قٕسمٕکۍ یِم زن اینزایمز چھِ پٲدٕ گژھان، یا مختلف قٕسمٕکۍ یِم زن مختلف قٕسمٕکۍ ٹاکزنٹس یِم جسمس منٛز چھِ پٲدٕ گژھان، تِم چھِ یتھ اندر کیٛاہ گژھان؟ تِم چھِ ریلیز گژھان، یا انسانس چھُ افاقہٕ میلان حظ۔ گوٚو، یہِ چھُ جسمٲنی طور تہِ ہٮ۪کان یتھ منٛز بڑٕ ٹھیٖک روٗزِتھ حظ۔ اتھ چھِ کینٛہہ جسمٲنی فوٲیدٕ تہِ، یِم تہِ چھُ علماء کران بیان، مگر بُنیٲدی مقصد چھُ یی، جسمٲنی یِم زن فوٲیِد چھِ یا یِم مقٲصد چھِ امِکۍ، یِم چھِ پتہٕ سیکنڈری پوزیشنس پٮ۪ٹھ۔ یُس زن پرائمری پوزیشن چھِ، سۄ چھِ ہوٚتھۍ، یُس زن اللہ تعالیٰ ہن بیان کوٚر، لعلکم تتقون۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔